जो सेंटर हो उसको सेंटर चाहिए, इन बजी तक काफी करा दी। مےٚ چھُ آب نوٚٹ کالَس پٮ۪ٹھ، پیشَنٛٹ ٹایم چھُ، بہٕ وٲژٕس وۄنۍ گَرٕ اَمے نیٚہ گاٹہِ مٔنٛزی، مےٚ دِژ اَمے نیٚہ گاٹہِ مٔنٛزی اَتھ بیگَس تھپھ اَتٕے پِنسَلامہ اَتھَس منٛز، لٔجِس بہٕ گول لیٚکھنہِ، سُہ چھُ مےٚ لیوٚکھمُت پانہٕ سوران آم یاوُن یے لَلوُن یے تھوتھم نار، یاوُن میون چھَمبہٕ ڈُلوُن یے یہِ چھُ سَمسار ناپایدار، گژھِ تور کہِ سُلہِ سَرُن یے لَلوُن یے تھوتھم نار، چھُم ظریٖفَس گَرٕ سَکھرُن یے دۄہ لوٗسِتھ کَر کیٛاہ کار، چھَم نہٕ عملہ گژھٕ کور کُن یے لَلوُن یے تھوتھم نار۔ یہِ چھُ مےٚ گۄڈنیُک کلام، اَتھ منٛز چھَس بہٕ اَصٕل پٲٹھۍ پنٛنِس حِسابَس منٛز لیٚکھان تہِ، اَمہٕ اَشرِ تہِ چھِ مےٚ برابر یِوان، بنٛد تہِ چھِ مےٚ برابر یِوان، وَزَن تہِ چھِ مےٚ برابر یِوان، میٖٹَر تہِ چھِ مےٚ برابر یِوان، مےٚ چھُ پَنُن دِل گژھان مطمیٖن مےٚ ہا گوٚو کلامہٕ فِٹ آو، یہِ ہا گوٚو اَصٕل۔ مُشٲرٮ۪ن منٛز چھَس بہٕ گژھان تہٕ پَتہٕ چھِ یہِ گژھان أسۍ، ییٚلہِ مُشٲرٕ آسہِ تِم چھِ مےٚ بُلاوان، گژھان چھِ سُہ حظ آسہِ ہَتھ ڈۄڈ ہَتھ تہٕ آسہِ، بیٚیہِ چھِ نعت خٲنی تہِ لیٚچھمٕژ، منقبت تہِ لیٚچھمٕژ، یہِ چھُ مطلب علمِ لوٚدمی رۄبَن دیُتمُت۔ اَتھ مُتعلِق چھُ مےٚ پَنُن دِل وَنان اَتھ مُتعلِق اِنشاءاللہ یہِ بَنہِ اَکھ زبان، اَکھ آسہِ پَتہٕ تِم پَرَن وٲلۍ تہِ آسان یہِ ہیٚکہِ کُنہِ تہِ ٹایمَس یِتھ، مقصر اَکثر چھُ مےٚ یِوان یہِ کالکِسٕے اَتھ حِسابَس منٛز، ترٛٲژ سٕنٛز 2:30 3 بَجے آسان یہِ آسان تہٕ واریاہ کٲفیت گژھان، تہِ ہٮ۪کہٕ نہٕ بہٕ عام ؤنِتھ کیٚنٛہہ، اَکثر چھِ مےٚ آسان کَلمَن کاغذٕ پیٖنٛتھان چَنٛدسٕے، پَتہٕ چھَس بہٕ تَمے ساتہٕ کَڑان تہٕ لیٚکھان، مےٚ چھُ روزان اَصٕل پٲٹھۍ ذہنَس منٛز مےٚ کیٛاہ لیوٚکھ یہِ۔ بوٚڑ ہِش بٔچی تٔمۍ اوس عربی ایم اے کوٚرمُت، ٲس سُے لیٚکھان، پَتہٕ گوٚو واریاہ زایہِ تٔمۍ سٕنٛدۍ گُزران، پَتہٕ گوٚو واریاہ زایہِ، پَتہٕ چھِ مےٚ وۄنۍ تٔمۍ سٕنٛزٕے بٔچی لیٚکھان، سُہ چھُ پَران 6 جمٲژ، سُہ کَران کوٗشِش، سُہ آے تٔمِس سکوٗل پٮ۪ٹھ تہِ وَنان چٲنۍ نانۍ چھِ یِتھ کٔنۍ، اَتہِ چھےٚ شےٚ نانہِ ہٕنٛز یہِ بادشاہ یِوان فِکرِ، مےٚ دوٚپمَکھ نہ وٕنہِ چھَم نہٕ فِکرِ یِوان کیٚنٛہہ، مگر کوٗشِش چھَس کَران، اگر بہٕ مطلب وٲژٕس اَتھ کَمالَس منٛز کیٚنٛہہ، مگر خانٛدار سٕنٛدۍ سۭتۍ تٔمۍ کوٚر سٮ۪ٹھاہ صبر، سٮ۪ٹھاہ دیُت مےٚ تٔمۍ ساتھ۔ کشمیر کی جو ہماری نسوانی آوازیں ہیں ان آوازوں میں ایک منفرد آواز ہے ظریفہ جان کی، جب ہم یہاں کی ایک معروف لائی جو ہے کشمیری شاعری کی وہ ہے صوفی لائی، جب ہم صوفی لائی کی بات کریں گے تو اس میں آپ کو گنی چنی عورتیں، آپ کو انگلیوں پر گننے کے مترادف 2-4 عورتیں نظر آئے گی، اسی طرح سے یہ ظریفہ جان صاحبہ جو ہے پشواری کی رہنے والی ہے، وہ شعر کہتی ہیں، بڑی خوبصورت شعر کہتی ہیں، ان کے کلام میں آپ کو ایسے اشعار سننے کو ملیں گے جن پر بس آپ کی زبان سے واہ اور آہ کی آوازیں نکلتی ہیں،